نٔے چھُم نَکارٕ پَرنَس، نٔے چھُم نَکارٕ لیکھنَس، مونُم علم چھُ دولت، زونُم علم چھُ طاقت، بِلکُل ٲخٕر ہسا بہٕ شُر چھُس، نٔے کھر تہٕ نٔے بہٕ گُر چھُس. بِلکُل اَتھ منٛز تہِ چھِ اَکھ میسیج اَکھ. اسلام علیکُم، بہٕ چھُس سون میزبان دیٖن عمران تۄہہِ سارنٕے دوستَن ہُنٛد أزکِس یَتھ نٔیِس شُمارَس منٛز بیٚیہِ اَکہِ پھِرِ وَسہِ وٲنجہِ خٲر مقدم کَران، تہٕ آز کَرو بیٚیہِ أسۍ تٔمۍ سٕے پنٛنِس دوستَس سۭتۍ کَتھ، تہٕ یُس زَن کُنہِ تعارُفُک محتاج چھُ. چوٗنٛکہِ یِتھ پٲٹھۍ زَن تۄہہِ چَتَس آسہِ، راتھ شامَس کوٚڑ اَسہِ پوسٹ اَکھ مُظفر حُسین دِلبَر صٲبُن، یَتھ منٛز اَسہِ لیوٚکھمُت اوس زِ ساہِتیا اکیڈمی ہِنٛدِ طرفہٕ آو تِمَن بال پُرسکار ایواڈ خٲطرٕ آیہِ تِم راتھ مُنتخب کَرنہٕ، تہٕ آز زون اَسہِ مُنٲسِب زِ أسۍ زانو تَتھ کِتابہِ مُتعلِق، اَتھ کِتابہِ منٛز کٕمَن چیٖزَن ہُنٛد چھُ أمۍ ذِکِر کوٚرمُت، تہٕ ؤلِو زانو یِمنٕے نِش. مُظفر صٲب، ساروی کھۄتہٕ گۄڈنٮ۪تھ کَرہو تۄہہِ خۄشحاوٕے، تہٕ بیٚیہِ کَرہو تۄہہِ مُبارک باد سانہِ طرفہٕ، سانٮ۪ن ناظرینَن ہِنٛدِ طرفہٕ. شُکریہ، خیر مُبارک. تہٕ کیٛاہ یژھِو تُہۍ وَنُن أزکِس یَتھ خوشی ہِنٛدِس موقعَس پٮ۪ٹھ؟ یَتھ خوشی ہِنٛدِس موقعَس پٮ۪ٹھ چھُ یی وَنُن زِ ساروی کھۄتہٕ برٛونٛہہ چھُ اللہ تعالیٰ سُنٛد شُکُر ییٚمۍ بہٕ اَتھ لایق زونُس، تہٕ تَمہِ پَتہٕ چھُس بہٕ تَمام کٲشرِ قومُک شُکُر گُزار یِمو مےٚ وِزِ وِزِ لول بوٚر، ماے تہٕ محبت ورتٲو. اَتھ منٛز آسہِ ادیٖبَن ہُنٛد تہِ اَتھ؟ اہن حظ، تَمہِ وَرٲے کَتہِ چَلہٕ ہا بہٕ اگر نہٕ ادیٖبَن ہُنٛد، وۄستادَن ہُنٛد، دٲنِشوَرَن ہُنٛد اَتھ منٛز اَتھ روٚٹ آسہِ ہا، تہٕ یہِ اوس نامُمکِن. کُہُن کُہُن چھُ اَتھ روٚٹ اَتھ منٛز؟ بہٕ چھُس ساروی کھۄتہٕ برٛونٛہہ شُکُر گُزار ساہِتیا اکیڈمی ہُنٛد، تَمہِ پَتہٕ چھُس بہٕ اٮ۪ڈوایزٔری بورڈُک، بہٕ چھُس جوٗری ہُنٛد شُکُر گُزار، تہٕ بہٕ چھُس کٔشیٖرِ منٛز یِم تَمام اَدبی تنظیٖمہٕ چھِ تِہُنٛد چھُس بہٕ شُکُر گُزار، تہٕ خاص کَر چھُس بہٕ مراز اَدبی سنٛگمُک شُکُر گُزار، تَمہِ کٮ۪ن تَمام مٮ۪مبرَن ہُنٛد چھُس بہٕ شُکُر گُزار یِمو مےٚ وِزِ وِزِ اَتھ روٚٹ کوٚر، مےٚ قلمَس تھپھ کٔرٕکھ، تہٕ بہٕ ووتُس اَتھ کمالَس. اگر نہٕ تِم مےٚ اَتھ روٚٹ کَرِہن قلمَس، تہٕ بہٕ آسہٕ ہا نہٕ وٕنۍکٮ۪ن یَتھ قٲبِل کینٛہہ. تہٕ بہٕ چھُس ڈاکٹر گُزار احمد رٲتھر صٲبُن، غلام نبی عاطف صٲبُن، اٮ۪س رٲضی صٲبُن، خاص کَر پرٛوفیسَر شاد رمضان صٲبُن شُکُر گُزار یِہٕنٛزِ سربرٲہی منٛز مےٚ یہِ اٮ۪واڈ میوٗل. چوٗنٛکہِ اگر أسۍ اَمہِ اٮ۪واڈٕچ کَتھ کَرو، کوٗتاہ پرٛٮ۪سٹیٖجَس چھُ یہِ اٮ۪واڈ؟ یہِ چھُ واریاہ، اَمہِ باپَتھ پے واریاہ محنت کَرٕنۍ، تہٕ مےٚ پیٚیہِ راتھ دۄہ اِکوَٹ کَرُن، تہٕ یہِ چھُنہٕ سَہل یہِ شُرِ اَدب لیکھُن کینٛہہ، یہِ زانہِ سُے یُس اَتھ صِنفہِ پٮ۪ٹھ قلم تُلان چھُ. یہِ چھُ بِلکُل شُرٮ۪ن ہِنٛدِس مِزازَس پٮ۪وان واقُف گژھُن، تہٕ اللہ تعالیٰ ہَس کُن بیٚیہِ لاکھ لاکھ شُکُر زِ مےٚ میج اَتھ منٛز کامیٲبی، تہٕ کُنہِ حدَس تام چھُس بہٕ شُرٮ۪ن ہِنٛدِس مِزازَس تام ووتمُت. مُظفر صٲب، أسۍ زانہو تۄہہِ نِش زِ اگر أمۍ کِتابہِ ہِنٛز کَتھ کَرو، کیٛاہ زٲنِتھ کیٛاہ آو تُہٕنٛدِس ذہنَس منٛز زِ تۄہہِ لیچھوٕ شُرۍ اَدبَس پٮ۪ٹھ یہِ کِتاب؟ مےٚ اوس شوق یہِ ہسا یہِ زِ بہٕ دِمہٕ ہا کینٛہہ یَتھ سماجَس، خاص کَر پنٛنٮ۪ن یِمَن نَو نِہالَن سۄنہٕ گوٚبرٮ۪ن، تہٕ تَوَے تھوٚو مےٚ یَتھ ناو سۄنہٕ گوٚبرٮ۪و تہِ. کٕمَن کٕمَن چیٖزَن ہِنٛز چھِ عکٲسی گٔمٕژ اَتھ کِتابہِ منٛز؟ اَتھ منٛز چھُ ماحولیاتَس مُتعلِق، اَتھ منٛز چھُ اخلاقَس مُتعلِق، اَتھ منٛز چھُ تعلیٖم مُتعلِق، تہٕ اَتھ منٛز چھُ رُت اِنسان بَننَس مُتعلِق قلم مےٚ تُلمُت. تہٕ بہٕ چھُس یی یَژھان زِ ہر کانٛہہ شُر گوٚژھ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ رٕتۍ پٲٹھۍ کھڑا گژھُن، سُہ گوٚژھ علم حٲصِل کَرُن، اَدب ہیٚچھُن، تہٕ رُت شہری بَنُن. چوٗنٛکہِ اگر أمۍ ییٚمہِ کِتابہِ ہِنٛز کَتھ کَرو، کۄس نظم یا غزل آسہِ تَتھ منٛز تۄہہِ زیادٕ پانَس پَسنٛد آسہِ؟ اَتھ منٛز چھِ اللہ تعالیٰ فضلہٕ سٕنٛدۍ واریاہ نظمہٕ بہتر، تہٕ یۄس مےٚ وۄنۍ خاص کَر دِلَس قریٖب چھِ، تہٕ سُہ چھُ شُرۍ سُنٛدُے فریاد. شُر چھُ وَنان، بیگَس وَزَن مےٚ گوٚب چھُم، کَمرَس گوٚمُت مےٚ کوٚب چھُم، اَتھ منٛز کِتابہٕ وارا تھایَکھ بٔرِتھ مےٚ یارا، ہٮ۪کہٕ کَتہِ بہٕ یوٗت بارا، کانٛہہ سا سٔنِن خۄدارا، اَتھ کَتھِ کٔرِو سا غورٕے، کٔرۍتو مےٚ کَم یہِ بورٕے. نٔے چھُم نَکارٕ پَرنَس، نٔے چھُم نَکارٕ لیکھنَس، مونُم علم چھُ دولت، زونُم علم چھُ طاقت، بِلکُل ٲخٕر ہسا بہٕ شُر چھُس، نٔے کھر تہٕ نٔے بہٕ گُر چھُس. مجیٖد، زانہو أسۍ تۄہہِ نِش زِ اَسہِ یہِ کِتاب چھِ شُرۍ اَدبَس پٮ۪ٹھ تۄہہِ یہِ کِتاب لیچھوٕ، کٕمَن مُشکِلاتَن ہُنٛد پیوٚو تۄہہِ سامنہٕ کَرُن؟ واریاہَن مُشکِلاتَن ہُنٛد پیوٚو سامنہٕ کَرُن، تہِ زانہٕ بٕے تہٕ بیٚیہِ زانن میٛٲنۍ گَرِکۍ، تِہُنٛد تہِ چھُس بہٕ شُکُر گُزار، تِمو دیُت مےٚ واریاہ ساتھ یہِ کِتاب تیار کَرنَس منٛز. مٲلِس ماجہِ ہُنٛد تہِ چھُس بہٕ شُکُر گُزار، تہٕ تِہِنٛدۍ چھِ احسان آسنٕے، تِہِنٛدی دُعاہَن تہٕ محنتَن ہُنٛد رنٛگ چھُ یہِ زِ بہٕ ووتُس یَتھ قٲبِل. کیٛاہ یژھِو تُہۍ وَنُن أزکِس یَتھ خوشی ہِنٛدِس موقعَس پٮ۪ٹھ سانٮ۪ن ناظرینَن؟ ناظرینَن چھِ میٛٲنۍ یِہوٚے گُزٲرِش زِ محنت کٔرِو، رٕتۍ اِنسان بٔنِو، محنتو چھُ اللہ تعالیٰ ضٔروٗر اَکہِ نَتہٕ اَکہِ دۄہ پَنُن پھل دِوان. یِتھ کٔنۍ مےٚ دِتُن آز، اللہ تعالیٰ دِنو تۄہہِ تہِ پنٛنِس محنتَس پھل، بیکار گژھِ نہٕ بِہُن
کینٛہہ نَتہٕ کینٛہہ گژھِ قومہٕ خٲطرٕ سماج باپتھ کَرُن. بَچَن ہِنٛدِ خٲطرٕ کانٛہہ خاص میسیج تُہٕنٛدِ طرفہٕ؟ پنٛنٮ۪ن سۄنہٕ گوٚبرٮ۪ن چھُس بہٕ یی وَنان زِ تِم پٔرِن، تِم کٔرِن زیادٕ دَربٕدٔری، گِنٛدُن درٛوٚکُن تہِ چھُ پوٚز، مگر یوٗتاہ تِم علم حٲصِل کَرن تیوٗتاہ چھُ تِہنٛدِ خٲطرٕ فٲہِدٕ منٛد. تِم گٔژھِن پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا. علم چھُ سۄ دولت یَتھ نہٕ کانٛہہ زوال چھُ. لِہٰذا چھُس بہٕ تِمن یی وَنان، تۄہہِ دیٖزیو کِتابن سۭتۍ دۄہ رات دِل تہٕ اللہ تعالیٰ ہایوٕ تۄہہِ رُت بہار تہٕ کَرِ بہٕ کامیاب. شُکریہ تُہُنٛد. یِم ٲسۍ مُظفر حُسین دِلبر صٲب، یِم زَن یَتھ کِتابہِ مُتعلِق کَتھ ٲسۍ کَران یَتھ زَن ناو چھُ سۄنہٕ گوٚبرِو. بِلکُل، یِمو ووٚن پَنُن اَکھ میسیج تہِ بَچَن ہِنٛدِ باپَتھ زِ سٲنۍ بَچہِ یِم زَن چھِ تِم گژھن زیادٕ پَہمَتھ علمَس کُن کَرٕنۍ، تِکیٛازِ علم چھُ اَکھ سُہ چیٖز یُس زَن اَسہِ اَنگٔٹِس منٛز گاش چھُ ہاوان. وۄمید چھِ تۄہہِ آسہِ أزیُک یہِ سون یہِ سیگمنٹ پَسنٛد آمُت. ٲسِنۍ سارنٕے اِجازت، بِہِو خۄدایَس حوالہٕ.